یِتھ کٔنۍ زَن اگر تُہۍ شیعہ ٲسِو، پرٛٮ۪تھ کٲنٛسہِ شیعن آسہِ اکھ ناو حتمن بوٗزمُت۔ وۄنۍ اگر اہلِ تسنن آسہِ، أمۍ سٕنٛزِ زبانہِ آسہِ حتمن یہِ ناو درٛامُت۔ اگر نہٕ زبانہِ درٛامُت تہِ آسہِ کِہیٖنۍ تہِ نہٕ، حتمن آسہِ یہِ آواز أمۍ ضروٗری کُنہِ نتہٕ کُنہِ جایہِ بوٗزمُت، یہِ ناو آسہِ کُنہِ نتہٕ کُنہِ جایہِ أمۍ حتمن بوٗزمُت۔ ییٚمہِ کہِ وجہ سۭتۍ دپان چھِ شیعہ ہسا آیہِ اتہِ پٮ۪ٹھ۔ ویڈیو شروع کرنے سے پہلے ویڈیو کو لائک کر دیں اور چینل کو سبسکرائب کر دیں، اور اگر آپ فیس بک پہ دیکھ رہے ہیں تو فیس بک پیج کو بھی فالو کر دیں اور ساتھ ہی ہمارے ویڈیو کو شیئر کر دیں۔ چلو بڑھتے ہیں آج کے ویڈیو کی اور۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، وبہ نستعین، انہ خیر الناصرین و معین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید تۄہہِ سارنٕے عزیٖزن بیٚیہِ اَکہِ لٹہِ بیٚیِس أکِس نٔیِس درسس منٛز۔ عبداللہ ابن سبا، پرٛٮ۪تھ کٲنٛسہِ آسہِ تقریباً یہِ ناو بوٗزمُت۔ أزکِس درسس منٛز یہِ عبداللہ ابن سبا کٕم ٲسۍ، اگر زن اہلِ تسننن متعلقن، اہلِ تسننن نزدیٖک ونان چھِ کہِ اہلِ تشیع آیہِ اتہِ پٮ۪ٹھ بارسس، یعنی یُتھُے یہِ عبداللہ ابن سبا وجوٗدس آو، یُتھُے یہِ عبداللہ ابن سبا مُسلمان بنیو، اتہِ پٮ۪ٹھ آو شیعہ ناو، شیعہ وجوٗدس۔ أتھۍ متعلقن یِم شک و شبہات یِم زن سانٮ۪ن عزیٖز دوستن، چاہے اہلِ تسنن چھِ، چاہے اہلِ تشیع، یِم ناو بوٗزِتھ شک و شبہاتن منٛز گٔمٕتۍ چھِ، یِم ناو کرو أزکِس درسس منٛز تۄہہِ عزیٖزن ہٕنٛدیو ذہنو نِش دوٗر۔ عبداللہ ابن سبا، یِم زن حضرت عثمان ابن عفان رضی اللہ تعالیٰ عنہ سٕنٛدِ وقتہٕ تیٖتِس کالس یِم یہوٗدی ٲسۍ، تہٕ امہِ وقتہٕ یتھ منٛز حضرت عثمان ابن عفان سُنٛد دور اوس چلان، اتھ منٛز بنے یِم مُسلمان۔ امہِ پتن اہلِ تسنن چھُ ونان، اتہِ پٮ۪ٹھ ہسا آیہِ شیعہ وجوٗدس، کیازِ یِم ٲسۍ مولا علی علیہ السلام سٕنٛدۍ پیروکار تہٕ یِم ٲسۍ حضرت عثمانس خلاف۔ ہاں، حتمن، یِم ٲسۍ حضرت عثمانس خلاف، اما یِم ٲسۍ غالی۔ اہلِ تشیع چھُ ونان، یِم ٲسۍ غالی۔ غالی یعنی یِم حضرت علی علیہ السلامس مانان آسن خدایس نزدیٖک یا بالاتر از خدا۔ خب، امہِ وجہ سۭتۍ چھُ ونان اہلِ تشیع، یِم نسا ٲسۍ نہٕ شیعہ کِہیٖنۍ، بلکہِ یِم ٲسۍ غالی۔ البتہ اہلِ تسنن ہُنٛد مطلب چھُ کہِ یِم ہسا ٲسۍ کیٛاہ، گۄڈٕنِکۍ نفر تِم ییٚتہِ پٮ۪ٹھ شیعہ وجوٗدس آے۔ سۭتۍ سۭتۍ اگر أسۍ وٕچھو اہلِ تشیعن متعلقن، اہلِ تشیعن نزدیٖک یِم زن اہلِ تشیعن کینٛہہ خاص علماء چھِ، علماء دین چھِ، تِمن نزدیٖک چھُنہٕ عبداللہ ابن سبا، بعضی چھِ ونان، عبداللہ ابن سبا چھُنہٕ ناو کٕہٕنۍ، یہِ چھُ خود ساختہ ناو۔ امہِ موٗجوٗبن کہِ أسۍ ترٛاوو تفرق، أسۍ ترٛاوو یِمن اہلِ تسنن، اہلِ تشیعس منٛز ترٛاوو تفرق، امہِ موٗجوٗبن اکھ ناو کریٹ کرنہٕ، یتھ ناو آو تھاونہٕ عبداللہ ابن سبا۔ تہٕ یہِ ناو چھُنہٕ اصلاً بارسس کِہیٖنۍ، یہِ ناو چھُنہٕ اصلاً وجوٗدس کِہیٖنۍ تہِ نہٕ۔ بعضیو ووٚن، یہِ ہسا چھُ سُہ یُس عمار یاسر اوس، تٔمۍ سٕے تھووُکھ ناو، یعنی تٔمۍ سٕے اوس بیٛاکھ ناو عبداللہ ابن سبا۔ اگر تٔمِس متعلقن یہِ شک آسہِ، یہِ شک تہِ چھِ سراسر غلط۔ تہٕ اتس چھُ اسہِ فکرِ تران، اگر اہلِ تسنن ونن تہِ یہِ چھُ اہلِ تشیع، کم از کم گژھِ اہلِ تشیعن ہُنٛد اعتقاد، کم از کم گژھِ اہلِ تشیعن ہٕنٛدۍ علماء اتھ کتھِ ہٕنٛدۍ تصدیٖق کرٕنۍ کہِ اسہِ منٛز ہسا اوس کانٛہہ نفر ییٚمِس عبداللہ ابن سبا اوس ناو تہٕ ییٚمہِ سٕنٛدِ نسلہٕ پٮ۪ٹھ شیعہ وجوٗدس آے۔ البتہ یہِ کتھ چھےٚ، ہاں، اگر آسہِ تہِ، ییٚمِس متعلقن وننہٕ چھُ آمُت، سُہ ہسا اوس غالی، کیازِ سُہ اوس مولا علی علیہ السلامس خدا زانان یا خدایس بہتر زانان۔ تہٕ مولا علی علیہ السلام سُنٛد خود فرمان چھُ، مولا علی علیہ السلام فرماوان کہِ مےٚ ہیٚکہِ نہٕ کانٛہہ واتنٲیِتھ خدایس ہیوٚر۔ کیازِ مولا علی علیہ السلام ییٖتِس کالس جنگ کران ٲسۍ، تیٖتِس کالس ٲسۍ باسان ساروی کھۄتہٕ افضل تریٖن چھِ یِمے۔ ییٖتِس کالس تِم جنگس منٛز ٲسۍ آسان، سارنٕے اوس باسان بُلند تریٖن مرتبہٕ اگر کٲنٛسہِ ہُنٛد چھُ، سُہ چھُ مولا علی علیہ السلام سُنٛد۔ اما یُتھُے مولا علی علیہ السلام واتان ٲسۍ جایہِ نمازِ پٮ۪ٹھ، اتس اوس تران فکرِ، نہ، مولا علی علیہ السلامس تھوٚد تہِ چھُ کۄس تام شخصیت، ییٚمِس مولا علی علیہ السلام پرستش کران چھُ، ییٚمِس مولا علی علیہ السلام سجدٕ کران۔ کیازِ سجدٕ چھُ کران انسان تٔمِس شخصیتس، سجدٕ چھُ کران انسان تٔمِس یُس تٔمِس کھۄتہٕ بالا آسہِ، بُلند آسہِ۔ تہٕ مولا علی علیہ السلامن تہِ ہوو یہِ سجدٕ کٔرِتھ کہِ مےٚ کھۄتہٕ بُلند تہِ چھُ کُس تامَتھ ییٚمِس بہٕ سجدٕ کران چھُس۔ گوٚو، اَتَس چھُ فِکرِ تران اَسہِ، یُس یہِ عبداللہ ابن سبا چھُ، یا چھُ یہِ خود ساختہ ناو، وۄنۍ اگر نہٕ خود ساختہ ناو چھُ کِہیٖنۍ تہِ نہٕ، سُہ چھُنہٕ شیعہ کِہیٖنۍ تہِ نہٕ، بلکہِ سُہ چھُ غالی، تہٕ یُس زَن شیعن منٛز اَسہِ شُمار کرنہٕ چھُنہٕ یِوان کِہیٖنۍ تہِ نہٕ۔ وۄنۍ چھِ ییٚتنَس سوال وۄتھان کہِ یِم شیعہ چھِ، یِم کَپٲرۍ آیہِ وجوٗدَس، کَتہِ پٮ۪ٹھ آیہِ وجوٗدَس؟ اَتھ خٲطرٕ چھُ اَسہِ حتماً پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس وقتَس منٛز گژھُن۔ اَسہِ چھُ گژھُن غدیٖر خُمَس منٛز حتماً۔ یُتھُے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ آیہِ ابلاغ نازل گٔیہِ، اَتَس آیہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس وننہٕ، یہِ کینٛژھا اَسہِ ووٚنمُت چھُ وغیرہ، تقریباً آسہِ سارنٕے تۄہہِ سُہ پتہ۔ تہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو بنوو اَمہِ پتن ممبر، تَمہِ پتن کوٚرُکھ اَتھ پٮ۪ٹھ اعلان، "من کنت مولا فہذا علی مولا"۔ یوٚتام یوٚتامَتھ چھِ سٲری، چاہے اہلِ تشیع چھِ، چاہے اہلِ تسنن چھِ، سٲری چھِ یوٚتامَتھ اعتقاد تھاوان کہِ پیغمبرن کوٚر اعلان، "من کنت مولا فہذا علی مولا۔" اما ییٚتنَسَن چھُ تھوڑا اکھ چیٖز اَسہِ بدلان۔ کیٛاہ؟ دَپان، یِم کینٛژھا وَنان ٲسۍ، پیغمبرن ووٚن، "من کنت مولا فہذا علی مولا"، بمعنی دوست، کہِ ییٚمۍ سُنٛد بہٕ دوست چھُس، سُہ تھایہِ مولا علی علیہ السلامس تہِ دوست۔ تِم آیہِ تھاونہٕ اہلِ تسننن سۭتۍ۔ یا یِمو اِنسانو ووٚن کہِ ییٚمۍ سُنٛد بہٕ مولا چھُس، مولا بمعنی سُے مولا یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اوس، سۄے حیثیت یۄس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ٲس، سۄے جاے پیغمبر سٕنٛدِ پتہٕ تٔمۍ سٕنٛز جاے بیٚہناوُن، یِمو تَمہِ معنی نیوٗ، یعنی پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد جانشین، تٔمۍ سُنٛد خلیفہٕ، تٔمۍ سُنٛد وصی، ولی تٔمۍ سُنٛد، یِمو اتھ معنیَس منٛز نیوٗ، یِمن ونان، یِم ہسا درٛاے شیعہ۔ اتہِ پٮ۪ٹھ آیہِ شیعہ بارسس۔ گرچہِ امہِ برونٛٹھ تہِ ٲسۍ، ابراہیم تہِ آو، تمہِ پتن کینٛژن انبیان تہِ آو لقب دِنہٕ شیعہ۔ شیعہ بمعنی پیروکار، یُس کٲنٛسہِ ہُنٛد پیروکار آسہِ۔ تہٕ اہلِ تشیع چھِ پننِس پانس ونان، أسۍ چھِ مولا علی علیہ السلام سٕنٛدۍ پیروکار، لہذا چھِ أسۍ ونان شیعانِ مولا علی۔ انشاءاللہ برونٛہہ کُن تہِ آسن امہِ کٮ۪ن ٹاپکن پٮ۪ٹھ کینٛہہ کتھٕ۔ انشاءاللہ کالس دِیِو اجازت۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔